السلام علیکم۔ وعلیکم السلام۔ آ، ٹھیٖک چھِو حظ؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک۔ آ، تُہۍ چھِو حظ یہِ مولانا خورشید احمد صٲب؟ آ، تُہۍ کٕم چھِو؟ مےٚ حظ ناو فیاض احمد۔ کَتہِ پٮ۪ٹھ؟ بہٕ حظ ییٚتہِ روزان وَترِہَل۔ وَترِہَل، اچھا، بڈگام وَترِہَل۔ اہن حظ، آ، بڈگام وَترِہَل۔ تُہۍ کَتھ حظ مسلکَس سۭتۍ چھِو؟ اہلِ حدیث۔ اچھا، اہلِ حدیث۔ آ۔ اہلِ حدیث مطلب کیٛاہ حظ گوٚو؟ حدیثن پٮ۪ٹھ پکن وول۔ اچھا، بِلکُل حظ، حدیثن پٮ۪ٹھ پکن وول۔ اچھا، حدیثس منٛز چھا حظ یہِ لیکھِتھ کہِ کٲنٛسہِ وَنو أسۍ یِتھَے پٲٹھۍ جٲہِل؟ آ۔ یہِ حظ حضوٗرو چھُ ووٚنمُت کٲنٛسہِ جٲہِل؟ جٲہِل چھُنہ، یُس سُہ جٲہِل آسہِ، تٔمِس چھُنہ جٲہِلٕے وَنُن۔ تٔمِس کیٛاہ وَنو؟ تیٚلہِ کیٛاہ عالِم وَنہو سا؟ نہ حظ نہ، تہِ چھُ ٹھیٖک، مگر تۄہہِ حظ دوٚپوُ کہِ أسۍ چھِ اہلِ حدیث۔ اہلِ حدیث مطلب گوٚو یُس حدیث مانن وول آسہِ۔ حدیث مطلب گوٚو یُس نبی سُنٛد مانن وول آسہِ۔ کیٛاہ نبیَن چھا تیٚلہِ کٲنٛسہِ جٲہِل ووٚنمُت تہٕ ژٕ چھُکھ وَنان جٲہِل؟ یہِ چھا حدیثس منٛز کُنہِ جایہِ؟ جٲہِل مطلب کَتھ چھِ وَنان أسۍ؟ ہے، ژٕ مہ حظ وَن تہِ جٲہِل، ژٕ وَن مےٚ حضوٗرو چھا ووٚنمُت کٲنٛسہِ جٲہِل؟ کیٛازِ ووٚنُکھ نہٕ؟ وَن حظ کٔمِس ووٚنُکھ؟ استغفر اللہ۔ جٲہِلس ہسا، جٲہِلس ووٚنُکھ جٲہِل۔ بٕتھِ کٔمِس جٲہِلس؟ أکۍ سُنٛد ناوا دِ ژٕ، تٔمۍ کٔمِس ووٚن جٲہِل؟ تِمو ووٚن جٲہِلس جٲہِل۔ یہِ ہاے ہاے ہاے، وَن اورٕ بیٚیہِ تہِ۔ مطلب کٔمِس جٲہِلس؟ أکۍ سُنٛد ناوا دِ۔ یِم محدثیٖنِ کرام، تِم کیٛاہ لیکھان یِمن جٲہِلن؟ ہے، ژٕ مہ حظ وَن محدثیٖن، ژٕ چھُکھ اہلِ حدیث۔ ژٕ وَن مےٚ حدیثس منٛز کَتہِ نَس چھُ آمُت کہِ تٔمۍ چھُ کٲنٛسہِ ووٚنمُت ژٕ چھُکھ جٲہِل؟ ییٚلہِ کہِ زَن ابو جہل تہِ چھُ، سُہ تہِ چھُ جٲہِل، مگر تٔمِس ووٚن اللہ تعالیٰ ہن ژٕ چھُکھ جٲہِل، نہ کہِ حضوٗر علیہ الصلوۃ والسلامو۔ اَدٕ اللہ تعالیٰ سُنٛد جٲہِل وَنُن چھُنہ سُہ، یہِ ہسا یہِ چھُ جٲہِل، مگر حضوٗرو ما فرمووُس ژٕ چھُکھ جٲہِل؟ کِنہٕ تٔمۍ ووٚن کٲنٛسہِ؟ سُہ چھُ رحمتاً للعالمین، تٔمۍ ووٚن نہٕ کُنہِ وُنیُک تامَتھ کٲنٛسہِ ژٕ چھُکھ جٲہِل۔ لوگ تھس۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ آ؟ ژٕ کیٛازِ آواز بدلٲیِتھ کَتھ کران ہمیشہِ؟ کیٛاہ آواز بدلٲیِتھ؟ آواز بدلٲیِتھ کیٛازِ چھُ کَتھ کران؟ یہِ ہسا یہِ کیٛازِ چھُے ژےٚ یہِ، یہِ کَتہِ چھُے یہِ طرزِ عمل ژےٚ ہیوٚچھمُت؟ ہے، گۄڈٕ بوز حظ کَتھ، ہے، مےٚ کٔر گۄڈٕنِچ لَٹہِ کال ژےٚ، بہٕ چھُس لۄکُٹ بَچہٕ، مےٚ دیُتُے ژےٚ راتھ ویٖڈیو تہِ، سُہ وٕچھ زِ، بوز کَتھ، بوز حظ کَتھ، ہے، سُہ وٕچھ زِ، سُہ ویٖڈیو وٕچھ زِ گۄڈٕ۔ ژےٚ وٕچھتھٕ راتھ ویٖڈیو، مےٚ دیُتُے ژےٚ راتھ ویٖڈیو اَکھ، سُہ وٕچھتھٕ ژےٚ؟ کُس ویٖڈیو؟ راتھ دیُتُے ژےٚ مےٚ ویٖڈیو أتھۍ، یَتھ ژٕ وَنان چھُکھ یہِ ذالِکَ الکِتابُ۔ ذالِکَ الکِتابَس پٮ۪ٹھ۔ بوز کَتھ، تَتھ پٮ۪ٹھ، آ، تَتھ چھُ مےٚ ژےٚ راتھ تہِ ووٚنمُت ویٖڈیوَس منٛز تہِ، یہِ چھُکھ ژٕ یہِ ہاوان یہِ گرٛیمر ویمر صرفہٕ نحو، مےٚ چھِ وٕچھمٕتۍ واریاہ یِم صرفہٕ نحو زانَن وٲلۍ تہِ لاسٹَس گُمراہ گژھان۔ سُہ ویٖڈیو وٕچھ زِ۔ چھا یہِ ہسا یہِ ہدایتس پٮ۪ٹھ؟ تہِ چھُ اللہ تعالیٰ زانان، کُس چھُ ہدایتس پٮ۪ٹھ تہٕ کُس چھُ گُمراہ۔ یہِ چھُ اللہ تعالیٰ ہس پتہ۔ تیٚلہِ چھُکھ ژٕ تہِ جٲہِلٕے۔ وَن بیٚیہِ تہِ، یپٲرۍ چھُکھ وَنان بہٕ چھُس اہلِ حدیث۔ مجہوٗل چھُ أمۍ سٕے وَنان۔ ژٕ وَن مےٚ نا، یپٲرۍ چھُکھ وَنان بہٕ چھُس اہلِ حدیث، بہٕ چھُس حدیث زانان، بہٕ چھُس کیٛاہ تام زانان۔ یپٲرۍ چھُ تھاوان، بورڈ چھُ تھاوان برونٛہہ کَنہِ، صرفہٕ نحو چھُس بہٕ وَنان۔ مجہوٗل کٔمِس وَنان مجہوٗل؟ ہے، مجہوٗل ترٛاو ژٕ اُکُن، ژٕ وَن مےٚ، ژٕ چھُکھ وَنان، ژےٚ ووٚنُتھ گۄڈٕنیتھٕے بہٕ چھُس اہلِ حدیث۔ ژٕ کُس اہلِ حدیث چھُکھ وۄنۍ؟ یپٲرۍ چھُکھ وَنان بہٕ چھُس اہلِ حدیث، بہٕ چھُس زانان، یعنی بہٕ چھُس حدیثن پٮ۪ٹھ پَکَن وول۔ حدیثس منٛز چھُنہٕ کُنہِ جایہِ کٲنٛسہِ آمُت یہِ وَننہٕ کہِ ژٕ چھُکھ جٲہِل۔ کُنہِ جایہِ چھُنہٕ حضوٗرو ووٚنمُت کہِ ژٕ چھُکھ کٲنٛسہِ جٲہِل، ژٕ چھُکھ یپٲرۍ وَنان بہٕ چھُس اہلِ حدیث، مانان چھُس حدیث۔ نہ چھُو تُہۍ اہلِ حدیث، نہ چھُو تُہۍ ہُم، تُہۍ چھِو نہٕ کِہیٖنۍ، تُہۍ چھِو غیر مُقلِدیٖن، تُہۍ چھِو نہٕ کٲنٛسہِ۔ ہے، جٲہِلس وَنو جٲہِلٕے، مگر حضوٗرو کَتہِ ووٚن کٲنٛسہِ ژٕ چھُکھ جٲہِل؟ یپٲرۍ چھُکھ وَنان بہٕ چھُس اہلِ حدیث۔ وَنان پانے جٲہِلس وَنو جٲہِلٕے۔ بوز حظ وۄنۍ، ترٛاو وۄنۍ یہِ کَتھ أتی۔ اَمہِ پَتہٕ، بوز حظ، اَمہِ پَتہٕ روٗد وۄنۍ سوال کہِ ژٕ چھُکھ ہُہ ذالِکَ الکِتابُ، یپٲرۍ چھُکھ پانہٕ تہِ وَنان ذالِکَ چھُ اَصلی معنی۔ اچھا، فون کیٛازِ چھُو ژَٹان؟ بوز حظ کَتھ، یۄس کِتاب چھِ نا، یُس یہِ قرآن چھُ، یُس اَسہِ برونٛہہ کَنہِ قرآن۔ اَوے، یِہوٚے چھُ ہذا القرآن چھُنا سیوٚد۔ بِلکُل، بوز حظ، یَتھ قرآنَس چھِ وَنان أسۍ قرآنِ صامت۔ کیٛاہ چھِ وَنان؟ کیٛاہ چھِس وَنان؟ یہِ گوٚو قرآنِ صامت، یعنی سُہ قرآن یُس خاموش چھُ۔ یہِ چھا کَتھ کَران یہِ قرآن؟ لوگ چھَس بیٛاکھ تاویٖل کَرُن۔ آ، یہِ چھا تاویٖل، یہِ چھا سیوٚد، یہِ سِمپٕل کَتھ چھےٚ، یہِ چھِنہ ژےٚ یِوان سَمٕجھ؟ سِمپٕل کَتھ کَتہِ چھُ یہِ؟ ہے، یَتھ چھِ وَنان قرآنِ صامت۔ صامت مطلب گوٚو یُس خاموش آسہِ۔ یہِ چھُنہ قرآنِ صامت؟ قرآن کٔمِس پٮ۪ٹھ گوٚو نٲزِل؟ ہے، گۄڈٕ ژٕ چھُکھ نہٕ بوزٲنی، گۄڈٕ ژٕ کوٚر بدلٕے وَنان۔ قرآن کٔمِس پٮ۪ٹھ گوٚو نٲزِل؟ ییٚلہِ مےٚ بوٗز چون اَصٕل پٲٹھۍ، ژٕ کیٛازِ نہٕ بوزان؟ بہٕ کیٛازِ بوزٕ چٲنۍ جہالت؟ اچھا، کھۄژان چھُکھ بوزنَس؟ بہٕ کیٛازِ بوزٕ چٲنۍ جہالت؟ نہ، ژٕ زیرہ چھُکھ کھۄژان۔ زیرہ چھُکھ کھۄژٲنی۔ ژٕ فون ژَٹکھ۔ ہے، جٲہِل چھُکھ نا، تَوَے ژھٕنکھ وۄنۍ فون ژٔٹِتھ۔ گۄڈٕ بوز کَتھ وۄنۍ۔ بہٕ حظ نا فون نا ژٔٹۍ زِ، دوٚپمَے۔ تی ووٚن مےٚ نا، گۄڈٕ بوز کَتھ وۄنۍ۔ قرآن کٔمِس پٮ۪ٹھ نٲزِل گوٚمُت؟ یہِ چھُیا فِکرِ زانٛہہ توٚرمُت؟ ہے، یہِ حظ چھُ فِکرِ تٔرتھٕے، ژٕ چھُکھ نہٕ میٲنۍ کَتھ بوزان۔ اگرے مےٚ بوٗز چٲنۍ کَتھ، ژٕ کیٛازِ بوزَکھ نہٕ میٲنۍ کَتھ؟ یہِ کٔمِس پٮ۪ٹھ گوٚو نٲزِل قرآن؟ یہِ حظ گوٚو حضوٗر علیہ الصلوۃ والسلامس پٮ۪ٹھ نٲزِل۔ بوز، انشاءاللہ یقیٖن چھُ، پوٗرٕ یقیٖن چھُ۔ بوز حظ وۄنۍ کَتھ۔ وَن وۄنۍ قرآن صامت تہٕ باقٕے۔ یہِ گوٚو قرآنِ صامت، گوٚو حظ؟ یَتھ چھِ أسۍ وَنان قرآنِ صامت، یعنی سُہ قرآن یُس خاموش قرآن چھُ۔ یُس حضور علیہ الصلوۃ والسلام چھُ، ییٚمِس پٮ۪ٹھ قرآن نٲزِل گوٚو، تٔمِس چھِ وَنان قرآنِ ناطق۔ کیٛازِ کہِ یہِ قرآن واتنوو لُکن تامَتھ تٔمی۔ تٕہٕنٛز یۄس دہنہِ مُبارک اوس، تَمے منٛز درٛاو یہِ قرآن، تَوَے وَنو تٔمِس أسۍ قرآنِ ناطق۔ یہِ اِنسان گوٚو سُے، مُسلمان گوٚو سُے، ییٚمِس نہ آسہِ یَتھ قرآنَس پٮ۪ٹھ شک، نہ آسٮ۪س نبی سٕنٛدِس ذاتَس پٮ۪ٹھ شک۔ اَدٕ شک کٔمۍ کوٚر؟ تی وَنے بہٕ، تۄہہِ چھُنہ کیٛاہ شک کران؟ تۄہہِ اگر مےٚ اوٚتامَتھ تہِ ووٚنوُ، دوٚپمو، یُس یہِ ہُتنَسَن ذالک الکتاب لا ریب فیہ، اگرے اَمیُک، مےٚ چھُ ویٖڈیوَس منٛز تہِ ووٚنمُت کہِ اگرے اَمیُک مُراد یہِ کِتاب تہِ نِمو، غلط گژھِ نہٕ کینٛہہ۔ مگر آیتس چھُنہٕ اَکُے تفسیٖر آسان، ژٕ وَن تہٕ مےٚ۔ کرورن منٛز چھُ تفسیٖر آسان۔ ژٕ وَن مےٚ، یہِ قرآنِ ناطق ووٚنُتھ نا ژےٚ؟ آ۔ یہِ ناطق لفظ کَتہِ اوٚنُتھ ژےٚ؟ یہِ کیٛاہ مطلب گوٚو، یہِ کَتہِ؟ ناطق چھُنا لفظٕے تیٚلہِ؟ ناطقے چھُ لفظ عربی۔ اَدٕ؟ اچھا، ژےٚ چھِ اَتھ منٛز شک کہِ دوٚپمَے، یہِ چھُ فعل اکھ۔ ہے، گۄڈٕ بوز، ژےٚ چھِ اَتھ منٛز شک کہِ حضوٗر کیٛاہ چھُنہٕ قرآنِ ناطق؟ نہ، بہٕ چھُس یی وَنان ژےٚ، ناطق کیٛاہ گوٚو؟ ژٕ وَن مےٚ، ژٕ کر گۄڈٕ اقرار، یہِ سُہ چھا قرآنِ ناطق؟ نہ، گوٚو سوال چھُس یہِ پرٛژھان ژےٚ، پَتہٕ وَن ژٕ چھُکھ نہٕ بوزٲنی یورُک۔ ژےٚ ووٚنُے مےٚ، حضوٗر علیہ الصلوۃ والسلام سٕنٛز ذات چھَنہٕ قرآنِ ناطق۔ نہ، ژٕ وَن مےٚ گۄڈٕنیتھ ناطق۔ ہاے ہاے، یہِ گوٚنٛڈُن اورٕ چھا قرآنِ ناطق؟ ژٕ چھُکھ ہسا یہِ کھۄژان چھُکھ وَننَس، ژےٚ چھُے نہٕ یقیٖنٕے، ژےٚ چھُے شک ذٲتی۔ شک چھُے ژےٚ، ژٕ وَن شک، مےٚ۔ شک، ژےٚ چھے پتہ گۄڈٕ کٔمِس پیوٚو شک؟ یعنی پیغمبرس مُتعلق چھے پتہ گۄڈٕ کٔمِس پیوٚو شک؟ سُہ پیوٚو ابلیٖسس۔ ژٕ وَن تہٕ مےٚ گۄڈٕنیتھ۔ ژٕ چھُکھ نہٕ اقرار تہِ بہانہ کرنس۔ حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھا قرآنِ ناطق؟ نو، ژےٚ ووٚنُتھ، اچھا، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز ذات چھِ قرآنِ ناطق۔ ناطق کتھ وَنان؟ ہے، ناطق مطلب گٔے کتھ اصلی۔ ہاں؟ ناطق مطلب گٔے کتھ۔ ناطق ہا؟ آ، بوز وۄنۍ کتھ۔ ناطق چھُ یِوان فاعل کِس وزنس پٮ۪ٹھ۔ ہے، ژٕ ما زان وۄنۍ گرٛیمر اتہِ، ہے، ژٕ ترٛاو یہِ پنُن گرٛیمر ہوکُن۔ ژےٚ ووٚنُے مےٚ اوٚتامَتھ تہِ، گرٛیمر وٲلۍ چھِ مےٚ واریاہ گژھان گُمراہ۔ گرٛیمر، ژٕ وَن مےٚ، ژٕ چھُکھ نہٕ اقرار بہانہ کرنسٕے کہِ حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھا قرآنِ ناطق؟ نہ، بہٕ چھُس تَمچی کتھ کران، ناطق۔ ہے، ژٕ وَن مےٚ، چھا قرآنِ ناطق؟ ہاں؟ چھا قرآنِ ناطق؟ رسول اللہ صلی اللہ علیہ وسلم چھُ قرآنٕچ شرح۔ تِمو کوٚر شرح قرآنس۔ ہے، تہِ کیٛاہ گوٚو؟ ہے، تہِ کیٛاہ گوٚو؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز ذات چھا مقدم قرآنس پٮ۪ٹھ کِنہٕ قرآن چھُ مقدم رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ذاتس پٮ۪ٹھ؟ ہے، مقدم چھُ حضور علیہ الصلوۃ والسلام سٕنٛز ذات۔ گوٚو نا، قرآن گوٚو نٲزِل تِمن پٮ۪ٹھ۔ تٕہٕنٛز ذات چھِ مقدم۔ اَدٕ تۄہہِ چھُوا شک اتھ پٮ۪ٹھ کانٛہہ؟ ہے، شک ہے پیوٚوُے ژےٚ، ژٕ چھُکھ اُلٹے کھالان، شک چھُے ژےٚ پٮ۪وان۔ عملِ مبارک چھِ، سُہ چھُ شک پٮ۪وان۔ حضور علیہ الصلوۃ والسلامس متعلق فرمو اللہ تعالیٰ ہن کہِ وما ینطق عن الہویٰ، بوز وۄنۍ آیت، وما ینطق عن الہویٰ۔ یہِ چھُنہٕ پننہِ نفسٕچ کٕہٕنۍ تہِ کتھ کران۔ اتہِ آو یِہوے ینطق۔ تیٚلہِ کیٛاہ چھُ یہِ کران؟ یہِ چھُ تی ونان یہِ بہٕ أمِس ونان چھُس۔ ان ہو الا وحی یوحیٰ۔ أمِس یہِ چھُ کٔژ قٕسمٕچ چھِ؟ ہے، یہِ چھُ تی ونان یہِ بہٕ أمِس نٲزِل کران چھُس، یُس بہٕ أمِس وحی سوزان چھُس۔ تَلہ وحی کُس یہِ، ان ہو الا وحی، تَلہ وحی کٔژ، یۄس یہِ وحی چھِ، یہِ کٔژ قٕسمٕچ چھِ؟ ہے، ژٕ چھُکھ اورٕ بدل دٔلیٖل مےٚ ونان۔ یہِ چھا دٔلیٖل؟ ہے، نتہٕ کیٛاہ؟ وٕنکیٚنس چھُ موضوع بدل۔ مےٚ چھُنہٕ ونٕنۍ ژےٚ یہِ کہِ یہِ کتہِ درٛاو، لفظ کتہِ آو۔ وحی کٔژ قٕسمٕچ چھِ؟ وحی بوز ژٕ پتہٕ وۄنۍ، یہِ کٔژ قٕسمٕچ۔ وٕنکیٚنس ون ژٕ گۄڈٕ یتھ جواب۔ ہے، قرآن چھُ آیتِ ما ینطق عن الہویٰ ان ہو الا، یتھ چھُنہٕ ما آمُت، یہِ چھُ مطلقاً آمُت۔ ما ینطق عن الہویٰ۔ بوز حظ کتھ، ژٕ چھُکھ پنُن پان وۄنۍ بچاوان، وۄنۍ چھُکھ ژٕ انان یہِ گرٛیمرٕکۍ اصطلاح کتہِ تامتھ۔ بدل خبر۔ یہِ مہ ان ژٕ کینٛہہ۔ ژٕ وَن مےٚ، حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھا قرآنِ ناطق؟ گۄڈٕ وَن ژٕ مےٚ، مےٚ سۭتۍ چھے ژےٚ کتھ کرٕنۍ تفصیٖلن کِنہٕ نہٕ؟ کران چھُس نا تفصیٖل، ژٕ چھُکھ اورٕ پننُے ونان۔ ژلان کیٛازِ چھُکھ ژٕ؟ اگر أکِس بہٕ چھُس نہٕ ژلٲنی، ژےٚ چھُسے بہٕ سیوٚد ونان۔ ژےٚ ووٚنُے مےٚ گۄڈٕنیتھ قرآن چھُ قرآنِ صامت، ژےٚ کوٚرُتھ اقرار ہے قرآن چھُ قرآنِ صامت۔ امہِ پتہٕ ووٚنُے ژےٚ مےٚ قرآن، حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھِ قرآنِ ناطق، اتھ پٮ۪ٹھ پیوٚوُے ژےٚ شک۔ ژٕ چھُکھ نہٕ وۄنۍ اتنس رُکٲنی، ژٕ چھُکھ اتٮ۪تھ پننی دٔلیٖل ونان۔ ژٕ کیٛاہ چھُکھ یژھان امہِ منٛز ثٲبت کرُن؟ ژٕ بوز گۄڈٕ، بہٕ کیٛاہ کرٕ ثٲبت، ژٕ بوز گۄڈٕ۔ کیٛاہ ثٲبت کرکھ؟ تَلہ بوز۔ گوٚو حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھا قرآنِ ناطق؟ رسول اللہ صلی اللہ علیہ وسلم چھُ قرآنِ مجیدُک عملی نموٗنہٕ۔ عملی نموٗنہٕ تہِ چھُ تہٕ ووٚن تہِ تٔمی، تٕہٕنٛزِ دہنہِ مُبارکہٕ منٛز درٛاو قرآن تہِ۔ اسوۃ حسنہ ہسا، سُے گوٚو نا، یہِ ہسا یہِ واضح، یُس ہے، بوز حظ کتھ، تٔمۍ پوٚر تہِ یہِ، بیٚیہِ کٔرٕن عمل تہِ اتھ پٮ۪ٹھ۔ ژےٚ چھُے یِوان یہِ سمجھ؟ ووٚن حظ سُے یارٕ میانہِ، یہِ ہسا یہِ ژٕ کیٛاہ ونان، یہِ ہسا یہِ بدلٕے کتھا یہِ؟ ہے، یہِ کیٛاہ چھِ بدلٕے کتھا؟ یہِ چھِ عام کتھا کہِ حضور علیہ الصلوۃ والسلام سٕنٛدِ دہنہِ مُبارکہٕ منٛز درٛاو نا قرآن۔ سورُے درٛاو، ادٕ کتہِ درٛاو؟ تتھ کیٛاہ ونو؟ گوٚو نا سُہ چھُ قرآنِ ناطق، یعنی سُہ قرآن یُس کتھ کرن وول قرآن چھُ۔ یہِ یتھ منٛز چھُ، یہِ سورُے کوٚر نا تِمو بیان۔ یُس تِہنٛدِ دہن منٛز قرآن درٛاو، سُہ کُس قرآن چھُ؟ سُہ چھُنا یِہوے قرآن یُس اَسہِ برونٛہہ کنٮ۪تھ چھُ۔ اَدٕ ژےٚ وَنان چھُ گۄڈٕنٮ۪تھ اَتھ بدل قرآن، پَتہٕ چھُ وَنان قرآن۔ ہے، ژٕ بوز حظ گۄڈٕ کَتھ، ژےٚ چھُنہٕ بوزٲنی۔ گۄڈٕ کُس ناو کوٚر ژےٚ؟ کیٛاہ کوٚر مےٚ گۄڈٕ؟ مےٚ ووٚنُے ژےٚ تَتہِ نَس تہِ کہِ ذالِکَ الکِتابُ چھُنہٕ یِہوے یوت قرآن کینٛہہ، بلکہِ ذالِکَ الکِتابُ چھُ حضوٗر علیہ الصلوۃ والسلام سٕنٛز ذات تہِ۔ ووتُکھ ذالِکَ الکِتابُ پٮ۪ٹھ۔ ہے، اصلی اوسُے ژےٚ مےٚ یِہوے سمجھاوُن۔ ژٕ چھُکھ اصلی موٗلی جٲہِل، ژٕ چھُکھ موٗلی جٲہِل، یی آو مےٚ سمجھ وۄنۍ۔ مےٚ تار وۄنۍ فِکرِ اَتٮ۪ن ذالِکَ الکِتابَس منٛز کیٛاہ چھُ ژےٚ یِوان؟ بوز سا وۄنۍ کَتھ۔ ژےٚ ووٚنُے مےٚ کہِ وٕچھ سا، نَیہِ بوٗز وۄنۍ اَصٕل پٲٹھۍ۔ قرآن چھُ دۄیہِ قٕسمہٕ، اَکھ گوٚو قرآنِ سامت، یُس اَسہِ برونٛہہ کَنٮ۪تھ چھُ، یہِ چھُنہٕ کَتھ کَران کینٛہہ، بیٛاکھ گوٚو قرآنِ ناطق، یُس حضوٗر علیہ الصلوۃ والسلام سٕنٛز ذات چھےٚ، سُے آو اَسہِ نِش، سُے آو لُکَن نِش، ووت سُہ۔ قرآنِ سامت کَتہِ درٛاو؟ کیٛاہ قرآنِ سامت کَتہِ درٛاو؟ یہِ کَتہِ درٛاو؟ یہِ کَتہِ آو؟ ہے، یہِ آو حضوٗر علیہ الصلوۃ والسلامس نِش، سوٗز یہِ اللہ تعالیٰ ہن، مگر اَسہِ تامَتھ ووت یہِ، واتنوو یہِ کٔمۍ؟ کٕہٕنۍ دَہَن درٛاو؟ حضوٗر علیہ الصلوۃ والسلام سٕنٛدِ دَہنہِ مُبارکہٕ منٛز درٛاو یہِ۔ کٕہٕنۍ دَہَن درٛاو، تیٚلہِ کیٛاہ بَنیو یہِ؟ کیٛاہ بَنیو؟ تیٚلہِ کیٛاہ چھُ یہِ؟ یہِ کیٛاہ وَنان؟ یہِ چھُنا یہِ قرآنٕے؟ تَمہِ ساتہٕ کیٛاہ چھُ؟ ییٚلہِ دَہَن دَہَن درٛاو۔ گوٚو، بَنیو قرآنِ ناطق، پَتہٕ آو یہِ جمع کرنہٕ، بَنٲوٕکھ اَکھ کِتاب اَکھ، یہِ بَنیو وۄنۍ قرآنِ سامت۔ یُس قرآن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زبٲنۍ درٛاو، سُہ کیٛاہ چھُ وۄنۍ؟ سُہ چھُ قرآنِ ناطق، یُس وۄنۍ یہِ قرآن چھُ۔ وٕنکیٚنَس چھُ یہِ خاموش قرآن، وٕنکیٚنَس چھُ یہِ خاموش، وٕنکیٚنَس۔ یہِ کَتھ تَرِ نہٕ ژےٚ سمجھ، وٕنکیٚنَس چھُ یہِ خاموش۔ کیٛازِکہِ یُس یہِ قرآن چھُ، یہِ گژھِ نہٕ وٕنکیٚنَس یورَے لُکَن نِش کینٛہہ تہٕ یہِ پَرِ تِمَن واز، یہِ پَرِ تِمَن تبلیغ۔ اَتھ منٛز چھُیی نا واز تہٕ تبلیغ۔ اچھا، یُس وۄنۍ اَن پَڑھ آسہِ، سُہ کیٛاہ کَرِ اَتھ؟ اَتھ منٛز چھُنا واز تہٕ تبلیغ۔ بہٕ چھُس نا تی وَنان، یہِ ما گژھِ یورَے کٲنٛسہِ نِش پَکان، پَکان پَکان ما گژھِ یہِ کٲنٛسہِ نِش؟ قرآن چھُ پانَے واز تہٕ تبلیغ۔ ہے، بہٕ تہِ چھُس تی وَنان۔ یُس وۄنۍ، بہٕ چھُس نا ژےٚ تی وَنان، میون مطلب چھُ کہِ یُس یہِ قرآن چھُ، یہِ گژھِ یورَے کٲنٛسہِ نِش؟ یورٕ کیٛازِ گژھِ؟ حضوٗر علیہ الصلوۃ والسلام ٲسیا یورَے گژھان؟ کیٛاہ چھُ وَنان؟ حضوٗر علیہ الصلوۃ والسلام ٲسیا یورٕ گژھان کٲنٛسہِ نِش؟ تِم کیٛازِ بوزناوان تَتہِ؟ ہے، ژےٚ چھُکھ اورٕ دٔلیٖل وَنان، دوٚپمَے گژھان اوس سُہ یورَے لُکَن نِش۔ تِم کیٛاہ ٲسۍ بوزناوان تَتہِ؟ ہے، سُہ اوس بوزناوان قرآن، سُہ اوس اللہ تعالیٰ سُنٛد پیغام وَنان۔ گوٚو نا، قرآنٕے ٲسۍ نا وَنان، بیٚیہِ کیٛاہ ٲسۍ وَنان؟ بہٕ چھُس وَنان اللہ تعالیٰ سُنٛد، ژےٚ چھِی نہٕ کَتھٕے یِوان سَمٕجھ۔ ٹوٹل چھِی ژےٚ یِمَن کیٛاہ؟ ژےٚ چھِی مۄنٛڈٕ کٲڑۍ چھِی، ژےٚ چھِی اَکھ رَژھ تَران فِکرِ۔ قرآن بوو، سُہ کیٛاہ روٗد پَتہٕ؟ کیٛاہ چھُے، ژٕ چھُکھ جٲہِل، موٗلی جٲہِل چھُکھ ژٕ اَصلی، ژےٚ چھِی نہٕ کَتھٕے یِوان سَمٕجھ۔ ژٕ چھُکھ نہٕ دِوان أکِس کَتھِ تہِ سیوٚد جواب۔ ژےٚ چھُسے بہٕ سِمپٕل وٲڈَن منٛز وَنان، ژےٚ چھُسے بہٕ سِمپٕل وٲڈزَن منٛز چھُسے بہٕ وَنان کہِ یہِ ہسا چھُ قرآنِ سامت، بیٛاکھ چھُ قرآنِ ناطق۔ مگر ژٕ چھُکھ نہٕ قرآنِ ناطق مانَے، ژےٚ چھُسے بہٕ وَنان کہِ سُہ ہسا گوٚو یورَے لُکَن نِش، ژٕ چھُکھ وَنان اورٕ، سُہ کیٛاہ اوس وَنان؟ ژےٚ چھُے نہٕ یِوان ٹوٹل کَتھٕے سَمٕجھ۔ نہ چھُے سَمٕجھ یِوان، نہ چھُے کینٛہہ، ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ روٚٹمُت اوسُے کُس تام سیوٚد سادٕ نفرا کالہِ پٮ۪ٹھ؟ کالہِ پٮ۪ٹھ اوسُے سیوٚد سادٕ نفرا۔ سیوٚد سادٕ نفرا۔ ژےٚ کیٛاہ گٔے شک؟ ییٚلہِ ژےٚ گۄڈٕنیُک ویٖڈیو دیُت، ژےٚ گٔے شک شاید یِم چھِ ژھۄپہٕ کٔرِتھٕے؟ ژےٚ نَے پَیی چھے وحی۔ ژےٚ تٔری وۄنۍ فِکرِ، بوز کَتھ، وۄنۍ تٔری ژےٚ اَصلی پٲٹھۍ فِکرِ۔ دٔلیٖل کیٛاہ چھےٚ؟ فِکرِ؟ تی ووٚن مےٚ، وۄنۍ تٔری ژےٚ۔ ژٕ چھُکھ نہٕ اَکھ کَتھ تہِ بوزنہٕ خٲطرٕ تیار۔ یہِ چھُ تُہُنٛد، بوز حظ، یہِ چھُ تُہُنٛد روٗدمُت برٛنٛہمہِ پٮ۪ٹھ۔ ییٚلہِ تہِ تۄہہِ کانٛہہ کَتھ ٲسِو نا وَنان، تُہۍ ٲسِو گۄڈٕ پَنٕنۍ جہالت کَران۔ تُہٕنٛز کَتھ اگر مےٚ اَصٕل پٲٹھۍ بوٗز، ژٕ چھُکھ نہٕ وۄنۍ میٛٲنۍ کَتھ بوزنہٕ خٲطرٕ تیار تہِ وۄنۍ۔ ژےٚ نَے اَکھ بوٗزُتھ میٛٲنۍ کَتھ برابر۔ ہے، مےٚ بوٗز چانہِ سارے کَتھٕ بوز مےٚ چانہِ۔ ژٕ چھُکھ نہٕ وۄنۍ بوزٲنی۔ وۄنۍ چھُے ژےٚ پوٗرٕ جواب چھُے ژےٚ وۄنۍ ویٖڈیوَس منٛز۔ وۄنۍ بوٗزِ سُہ ویٖڈیو اَصٕل پٲٹھۍ۔ تُہۍ چھِو اَصلی موٗلی جٲہِل آسان۔ میون بوز، میون بوز۔ قرآنس چھُنہٕ، قرآن کِس أکِس آیتس چھُنہٕ اَکُے تفسیٖر آسان کینٛہہ۔ ژٕ اکھ تفسیٖر ہٮ۪تھ تہِ یورٕ چھُکھ پھیران فیس بُکس پٮ۪ٹھ۔ اَکُے تفسیٖر چھُنہٕ آسان۔ لَچھن منٛز چھُ تفسیٖر آسان، لَچھن منٛز۔ کر ژٕ کٔژ تفسیٖر کر، تَلہٕ کر۔ یہِ چھُ لَچھن منٛز چھُ آسان تفسیٖر۔ ییٖتہن آیتن تفسیٖر کوٚرُتھ، وۄنۍ کیٛاہ کوٚرتھس تفسیٖر؟ وۄنۍ بوٗزِ سُہ ویٖڈیوس منٛز۔ کیٛازِ ژٕ ما چھُکھ بوزٲنی میٛٲنۍ کَتھ؟ تَلہٕ وَن، کیٛاہ چھُے وَنُن؟ وَن ژٕ۔ بوز وۄنۍ، اوٚتامَتھ تہِ ووٚنُے ژےٚ بیٚیہِ، یُس اَسہِ نِش وٕنکیٚنَس قرآن موجوٗد چھُ، یہِ چھُ کِتابہِ ہِنٛدِس صوٗرتَس منٛز۔ ییٚلہِ حضوٗر علیہ الصلوۃ والسلامَس پٮ۪ٹھ نٲزِل گوٚو، تَمہِ ساتہٕ اوس نہٕ یہِ یِتھ پٲٹھۍ کِتابہِ ہِنٛدِس صوٗرتَس منٛز یِتھ پٲٹھۍ کِہیٖنۍ۔ گوٚو وٕنکیٚنَس چھُ اَسہِ نِش یہِ پرٛزنٹ۔ کیٛاہ؟ یُس کِتابہِ ہِنٛدِس صوٗرتَس منٛز چھُ قرآن جمع وٕنکیٚس۔ اَتھ منٛز چھُ ژےٚ شک کانٛہہ؟ یہِ چھُنہٕ استغفر اللہ، استغفر اللہ، اَتھ منٛز ٲسی ژےٚ شک، مےٚ چھُنہٕ کِہیٖنۍ۔ مےٚ چھُنہٕ اَتھ منٛز شک کینٛہہ، یہِ ٲسی ژےٚ شک، تَوَے چھُکھ ژٕ وَنان۔ نبی اکرم صلی اللہ علیہ وسلم بوزنوو پننٮ۪ن صحابن۔ اَدٕ بہٕ کیٛاہ چھُے ژےٚ وَنان؟ ہے، ژٕ ہسا چھُے وَلہٕ ژےٚ مۄنٛڈٕ کٲٹھۍ، ژےٚ چھُے نہٕ یِوان کَتھٕے سَمٕجھ۔ بہٕ چھُسے ژےٚ وَنان، یُس وٕنکیٚنَس اَسہِ نِش قرآن چھُ، یہِ چھُ کِتابہِ ہِنٛدِس صوٗرتَس منٛز، یہِ چھا صحیح؟ کِتابہِ ہِنٛدِس صوٗرتَس منٛز چھُ قرآن وٕنکیٚس، بیٚیہِ کَتھ منٛز چھُ؟ بِلکُل چھُ۔ گوٚو وٕنکیٚنَس کیٛاہ چھُ یہِ؟ وٕنکیٚس چھُ یہِ خاموش۔ خاموش مطلب گوٚو، یہِ چھُنہٕ پانہٕ کَتھ کَران، یہِ چھےٚ کِتاب، یِم چھِ ورق وٕنکیٚنَس، یِم چھِنہٕ کَتھٕ کَران۔ یہِ چھُنہ کَتھٕے کَران۔ چھا کران کتھ؟ تَلہٕ، یہِ چھا وٕنکیٚس کتھ کران؟ یہِ چھُنہ کتھے کران۔ تَلہٕ حظ کرناوُن کتھ، بہٕ وٕچھِ۔ ہاں؟ کرناوُن حظ کتھ۔ یہِ چھُنہ کتھ کرنٕے۔ کرناوُن تیٚلہِ کتھ، ییٚلہِ کران چھُ۔ اگر کتھ کرن۔ کرناوُن حظ۔ یہِ کیٛاہ اچھا، ژٕ وَنکھ، اچھا، ژٕ وَنکھ یِتھ پٲٹھۍ، ژٕ پَر یہِ تہِ، یہِ چھُ اورٕ یِتھ پٲٹھۍ وَنان، تی چھا حظ؟ یوکُن بوزو۔ یا ایُّہَا الذیٖنَ آمَنوٗ کیٛاہ گوٚو؟ اے ایمان والیو۔ یہِ کیٛاہ وَنان یہِ؟ کیٛاہ چھُ وَنان؟ یہِ کُس وَنان؟ تَلہٕ حظ، ژٕ کر پانہٕ ژھۄپہٕ، ژٕ روز ژھۄپہٕ کٔرِتھ، کِتاب تھاو تاکھچِس پٮ۪ٹھ تہٕ بہٕ وٕچھِ یہِ کیٛاہ وَنی ژےٚ اورٕ۔ ہا؟ ژٕ تھاو کِتاب تاکھچِس پٮ۪ٹھ، پانہٕ روز بۄنہٕ کَنٮ۪تھ، یا تھوڑا تھاو دوٗر پہمتھ، یہِ تھاو بنٛد۔ بہٕ وٕچھِ پَتہٕ یہِ کیٛاہ وَنی ژےٚ اورٕ۔ ژٕ چھُکھ یہِ پانہٕ کران کَتھ، تَوَے چھُ ژےٚ باسان یہِ چھُ کَتھ کران اورٕ۔ یہِ کَتہِ چھِ یِم کٲڑۍ، کَتہِ چھِ ژےٚ؟ یا ایُّہَا الناس چھُنہ قرآن وَنان؟ ہاے، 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 ہاے۔ ژےٚ چھے یِوان کَتھٕے سمجھ؟ قرآن چھُنہ کَتھ یا ایُّہَا الناس یُس چھُنہ، یہِ ووٚن اصلی حضور علیہ الصلوۃ والسلام سٕنٛدِ دہنہِ مُبارک منٛز درٛاو یہِ۔ یا ایُّہَا الناس۔ وٕنکیٚنَس چھُ اَسہِ کِتابہِ ہٕنٛدِس صوٗرتَس منٛز، وٕنکیٚنَس گژھِ نہٕ قرآن پانہٕ پکان پکان کٲنٛسہِ اِنسانَس نِش کینٛہہ، کٲنٛسہِ قومَس نِش کینٛہہ، بلکہِ اِنسانَس چھُ وٕنکیٚس یہِ پانہٕ پٮ۪وان پَرُن۔ تَمہِ ساتہٕ اوس حضور علیہ الصلوۃ والسلام پانہٕ گژھان، قومَس نِش اوس گژھان، تِمَن اوس خطاب کران، گوٚو تُہٕنٛدِ دہنہِ مُبارک منٛز اوس نیران۔ تٔمِس وَنو أسۍ قرآنِ ناطق، یَتھ وَنو أسۍ قرآنِ صامت۔ ییٚمِس اِنسانَس قرآنِ ناطقَس مُتعلِق شک آسہِ، تٔمِس آسہِ قرآنِ صامتَس مُتعلِق تہِ۔ اگر أسۍ ذالک الکتاب لا ریب فیہ چھُ، یعنی یہِ چھےٚ سۄ کِتاب یَتھ منٛز نہٕ کٕہٕنۍ تہِ شک چھُ۔ اگرے تَمہِ سۭتۍ مُراد چھُ یہِ قرآن، یُتُے یوت چھُنہٕ کینٛہہ، بلکہِ تَمہِ سۭتۍ چھُ مُراد حضور علیہ الصلوۃ والسلام سٕنٛز ذات تہِ۔ یہِ کَتھ ترِ نہٕ چانٮ۪ن یِمَن مۄنٛڈٕ کاڑٮ۪ن فِکرِ۔ استغفر اللہ، یہِ موٚٹ گردن چھِ نا، تیٖژ چھِ موٚٹ گردن، ماز کوینٹل نیری ژےٚ یہِ گردن۔ گٔژھٕم نہٕ آسٕنۍ۔ آ، گٔژھٕم نہٕ آسٕنۍ۔ اگر ژےٚ پٔتۍ پٲٹھۍ ٲسۍ نا دِلہٕ سان پوٚرمُت، ژٕ آسہٕ ہَکھ تھوڑا نرمیومُت۔ یہِ نرمی چھے نہٕ کینٛہہ۔ صرف چھُ آسان کَتھ کران، صرف جٲہِل تہٕ جٲہِل۔ یپٲرۍ چھُکھ وَنان پانَس، بہٕ چھُس اہلِ حدیث۔ ژٕ کُس اہلِ حدیث چھُکھ وۄنۍ؟ کر بکواس۔ ژٕ چھُکھ گُمراہ۔ مےٚ چھُ باسان ژٕ چھُکھ گُمراہ۔ ژےٚ چھے نہٕ وُنہِ وَتھٕے اَتھِ آمٕژ۔ ژٕ چھُکھ گُمراہ، ژٕ چھُکھ گُمراہ۔ نہ، نہ، یہِ مانہٕ نہٕ بہٕ کینٛہہ۔ ژٕ چھُکھ گُمراہ۔ یہِ وُچھ مےٚ وۄنۍ۔ مےٚ باسیو وۄنۍ لاسٹَس تی۔ ژٕ کَتہِ مانکھ؟ ژےٚ بوٗزُتھ نہٕ اکھ میٲنۍ اکھ کَتھ تہِ، ییٚلہِ ژےٚ بہٕ جواب اوسَے دِوان۔ مےٚ باسیو پٔزۍ، وۄنۍ چھُ مےٚ تیُتھ باسان کہِ ژٕ چھُکھ جٲہِل، ژٕ چھُکھ گُمراہ، ژٕ چھُکھ گُمراہ۔ بہٕ دِمے ژےٚ گارنٹی، ژٕ چھُکھ گُمراہ۔ جاءتکم موعظۃ من ربکم، تۄہہِ کُن آو، قد جاءتکم، بے شک، موعظۃ، اکھ وعظ اکھ، کیٛاہ آو؟ اچھا۔ وعظ اکھ، من ربکم، تُہنٛدِس رۄب سٕنٛدِ طرفہٕ۔ کیٛاہ آو؟ اتھ منٛز چھُنہٕ کٕہٕنۍ شک، اتھ پٮ۪ٹھ چھُ یقیٖن تہِ گژھِ آسُن، ییٚمِس نہٕ یقیٖن آسہِ، سُہ چھُ بیوقوٗف اِنسان۔ وشفاء لما فی الصدور، بیٚیہِ چھُ اتھ منٛز سیٖنہٕ دادٮ۪ن ہٕنٛدٮ۪ن، یِم سیٖنس اندر دٲدۍ چھِ، لما فی الصدور، شفا چھُ تِہنٛدِ خٲطرٕ، یِم سیٖنن اندر دٲدۍ چھِ تِہنٛدِ خٲطرٕ شفا۔ وہدی، بیٚیہِ چھِ اتھ منٛز ہدایت۔ ورحمۃ، بیٚیہِ چھِ اتھ منٛز رحمت۔ للمؤمنین، مگر یہِ چھُ کہنٛدِ خٲطرٕ؟ یہِ کہنٛدِ خٲطرٕ؟ یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ۔ سارنٕے ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ۔ اتھ منٛز چھُنہ گژھان خطاب شروع، یا ایھا الناس۔ اہن، یہِ چھُ لُکن گژھان خطاب، سارنٕے لُکن۔ چھُنہ گژھان؟ آ۔ چھُنہ گژھان، یہِ ہسا یہِ، یا ایھا الناس ؤنِتھ چھُ عموٗم اتھ منٛز۔ ہاں؟ گوٚو قرآن چھُ ونان اتٮ۪ن، اللہ تعالیٰ فرماوان اتھ آیتس اندر، یا ایھا الناس، اے کائنات کیو لوٗکو، قد جاءتکم موعظۃ من ربکم، تۄہہِ کُن آو، کیٛاہ آو تۄہہِ کُن؟ اکھ واز آو۔ موعظۃ من ربکم، واز تُہنٛدِس رۄب سٕنٛدِ طرفہٕ۔ یہِ چھُکھا مانان ژٕ وۄنۍ قرآن چھُ واز پانے؟ یہِ چھُنہ واز، یہِ چھُ اَسہِ تالہِ پٮ۪ٹھ منظوٗر۔ ژٕ کیٛاہ وَنان؟ ہو۔ واز کَتھ وَنان؟ واز گٔے نصیحت۔ ہاں، واز و نصیحت یۄس پَرنہٕ یی۔ بِلکُل۔ گوٚو قرآن چھا واز و نصیحت پانے؟ بِلکُل، اَتھ پٮ۪ٹھ چھُ اِنشاءاللہ یقیٖن اَسہِ۔ ہاں؟ اَتھ پٮ۪ٹھ چھُ یقیٖن اَسہِ، یہِ چھُ واز و نصیحت۔ وشفاء لما فی الصدور۔ اتھ منٛز چھِ سیٖنہٕ کٮ۪ن دادٮ۪ن ہٕنٛدِ خٲطرٕ شفا تہِ۔ دادٮ۪ن ہٕنٛدۍ دٲدۍ چھِ سیٖنن اندر دٲدۍ، تِمن تِہنٛدِ خٲطرٕ چھُ شفا تہِ، شفا تہِ چھُ اتھ منٛز، بِلکُل۔ سیٖنس منٛز کٕم دٲدۍ آسان؟ سیٖنس منٛز چھِ یِمے دٲدۍ، بغض چھُ آسان کٲنٛسہِ، حسد چھُ آسان کٲنٛسہِ، نبیَس مُتعلِق چھُس آسان کینٛہہ غلط خیال چھُس آسان، اولیاہن مُتعلِق آسٮ۪س کینٛہہ غلط خیال، تِم گٔے سیٖنٕکۍ دٲدۍ۔ مطلب ژھُننی اتھ تاویل، کُس تاویلا چھُکھ کران ژٕ؟ تیٚلہِ کیٛاہ؟ اچھا، یپٲرۍ چھُس آسان بغض، یپٲرۍ چھُس آسان حسد، یپٲرۍ چھُس نبیَس سۭتۍ دُشمنی آسان، یپٲرۍ چھُ پننِس پانَس وَنان بہٕ چھُس مومِن۔ یِتھ پٲٹھۍ، یعنی یَتھ مسلکس منٛز ژٕ چھُکھ، ژٕ چھُکھ اہلِ حدیث، ژےٚ کیٛاہ چھُے؟ تُہُنٛد مسلک چھُ مےٚ وُچھمُت، تۄہہِ کیٛاہ چھُو؟ تُہۍ نبیَس مُتعلِق کم کم گُستٲخی چھِو کران۔ یپٲرۍ چھُ پننِس پانس ونان مومِن، تَوَے چھِ اللہ تعالیٰ وَنان، اگرے پننِس پانَس مومِن چھُکھ وَنان، اگر ژٕ پننِس پانَس مومِن چھُکھ وَنان، بوز یوکُن ہسا، تیٚلہِ چھُے ژےٚ یَپٲرۍ چھُکھ ژٕ وَنان، مگر اَمہِ مطلب گوٚو ژےٚ چھُے پَنُن پان گۄڈٕ پوٗرٕ بَناوُن مومِن، تیٚلے آسہِ چانہِ خٲطرٕ شِفا اَتھ قرآنَس منٛز۔ اکھ گُستٲخی وَنان، یۄس أسۍ نبیَس مُتعلِق چھِ کران گُستٲخی، صلی اللہ علیہ وسلم، تٔمِس مُتعلِق گُستٲخی کران۔ بوز، بوز حظ، حضور علیہ الصلوۃ والسلامَس چھُکھ حظ یہِ مانان کہِ سُہ چھُ وٕنکیٚنَس زِندٕ؟ سُہ چھُ وٕنکیٚنَس زِندٕ حیات چھُ سُہ، ژٕ چھُکھ مانان یہِ؟ ژٕ کیٛاہ چھُکھ حیاتَس کران مانان؟ کیٛاہ حیاتَس مان؟ ژٕ وَن مےٚ، ژٕ چھُکھ نہٕ مانان حیات سُہ وٕنکیٚنَس؟ گۄڈٕ وَن تہٕ ژٕ مےٚ، موتَس کیٛاہ چھُکھ تفسیٖر ژٕ کران؟ موت مطلب گوٚو اَکہِ دُنیا پٮ۪ٹھ بیٚکِس دُنیاہَس منٛز مُنتقل گژھُن۔ موتُک معنی چھا ژےٚ نِش فنا کِنہٕ موتُک معنی چھُ ژےٚ نِش، یہِ ہسا یہِ، موٗجوٗد روزُن کُنہِ حالتس منٛز؟ بوز حظ کتھ، یُس موتُک معنی چھُ، موتُک معنی گوٚو اَکہِ دُنیا پٮ۪ٹھ بیٚکِس دُنیاہَس مُنتقل گژھُن، یعنی ییٚمہِ دُنیا پٮ۪ٹھ گژھُن ٲخرت کِس، یعنی یُس قبرِ ہُنٛد دُنیا چھُ، تَتھ منٛز مُنتقل گژھُن، اَتھ چھِ وَنان موت۔ یُس یہِ درٛاو ییٚتہِ، سُہ چھا موٗجوٗدٕے کِنہٕ سُہ چھُ، یہِ ہسا یہِ، سُہ چھُ موٗجوٗد، سُہ چھُ موٗجوٗد۔ سُہ چھُنا موٗجوٗد؟ سُہ چھُ موٗجوٗد، بِلکُل۔ چھُنا موٗجوٗد؟ بِلکُل، سُہ چھُ موٗجوٗد۔ اَدٕ وۄنۍ کُس شک چھُے ژےٚ اَتھ منٛز؟ شک چھُنا تۄہے، ژٕ چھُکھٕ مانان حیات حضور علیہ الصلوۃ والسلام سٕنٛز ذات؟ یعنی أسۍ چھِ تٔمِس، اگر أسۍ تٔمِس، اَسہِ چھُ یہِ یقیٖن، اہلِ سنتس چھُ وٕنکیٚنَس یہِ یقیٖن کہِ اگر أسۍ تٔمِس وٕنکیٚنَس تہِ آلو کرو، سُہ چھُ اَصٕل پٲٹھۍ بوزان، حتیٰ کہِ یِم ایٖماندار تہٕ مومِن چھِ، تِمن چھُ سُہ جواب تہِ دِوان۔ یہِ چھُکھ ژٕ مانان؟ یہِ چھُکھ ژٕ مانان؟ کَتھ کَران، بوز یوکُنَتھ، موتَس کیٛاہ چھُ، یہِ ہسا یہِ، موتَس سۭتۍ کیٛاہ چھُ؟ بہٕ کیٛاہ اوسُس ژےٚ أتھۍ پٮ۪ٹھ وَنان؟ موتَس سۭتۍ کیٛاہ چھُ بیٛاکھ چیٖز یِوان، یہِ ہسا یہِ، اَتھ چھِ وَنان تعرف الاشیاء باضدادها۔ اچھا، تَمہِ مطلب کیٛاہ گوٚو؟ پہچان چھِ گژھان تَمہِ کہِ ضِدٕ سۭتۍ۔ کیٛاہ چھُکھ وَنان؟ ژےٚ چھُسے بہٕ یورٕ وَنان سِمپٕل وٲڈَن منٛز، ژٕ چھُکھا مانان حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھےٚ وٕنکیٚنَس تہِ موٗجوٗد، وٕنکیٚنَس تہِ حیات اَصٕل پٲٹھۍ کِنہٕ کِہیٖنۍ نہٕ؟ ژٕ چھُکھ وَنان خبر کیٛاہ اورٕ، ژٕ چھُکھ اورٕ وَنان کیٛاہ تام خبر کَم یِم لفظ کیٛاہ تامَتھ۔ ژٕ وَن مےٚ، ژٕ چھُکھ مانان یہِ؟ اورٕ چھُکھ ژٕ وَنان حیات کیٛاہ گوٚو، یہِ ژٕ وَنان اورٕ یہِ موت کیٛاہ گوٚو؟ حیاتس کُس چھُ اپوزِٹ چیٖز؟ موت چھُس نا؟ ہو۔ دوٚپمَے، حیاتس کُس چیٖز چھُ اپوزِٹ؟ کُس چیٖز چھُس؟ موت چھُس نا؟ اچھا، چھُس موت۔ موتس کیٛاہ چھُ عربیَس منٛز معنی نیران؟ کیٛاہ چھُس نیران؟ ژٕے وَن۔ مےٚ کیٛاہ پَتہ، ژےٚ ووٚنُتھ کیٛاہ چھُس نیران؟ کیٛاہ معنی چھُ؟ مےٚ چھَنہٕ پَیی، وَن ژٕے۔ اچھا، ژٕ وَن کٲشرِس منٛز کیٛاہ چھُتھ ژےٚ موتس نیُمُت معنی؟ ژٕ وَن پانَے، بہٕ کیٛازِ وَنَے ژےٚ؟ بہٕ وٕچھٕ نا ژےٚ چھے پَے، ژٕ کیٛاہ وَنان چھُکھ۔ مےٚ چھُ چون بوزُن۔ نہ، ژٕے چھُکھ نا وَنان، یہِ ہسا یہِ حیاتس پٮ۪ٹھ تُجِتھ نا کَتھ ژےٚ۔ وَن ژٕ، وَن مےٚ ژٕ، اَمیُک مطلب گوٚو، بوز وۄنۍ کَتھ۔ اَمیُک مطلب گوٚو، ژٕ چھُکھ نہٕ مانٲنی حیات۔ ییٚلہِ نہٕ ژٕ حیاتٕے مانان چھُکھ، ژٕ گُستاخ چھُکھ۔ ژٕ گُستاخ چھُکھ۔ حدیث شریفس منٛز چھُ آمُت کہِ یِم انبیاء آسان چھِ، یِمن پٮ۪ٹھ چھُ آسان، یِم کیٚمۍ آسان چھِ۔ پتہٕ ییٚمہِ ساتہٕ ژےٚ پتہ آسی موتس کیٛاہ چھِ وَنان، یہِ ہسا یہِ، ژٕ چھُکھ جٲہِل، نہ، یہِ مانہٕ بہٕ کینٛہہ، ژٕ چھُکھ جٲہِل۔ ژٕ چھُکھ گُستاخ۔ اَمیُک مطلب گوٚو، ژٕ چھُکھ نہٕ مانٲنی حضور علیہ الصلوۃ والسلام سٕنٛز ذات چھِ حیات۔ ژٕ چھُکھ نہٕ مانٲنی حضور علیہ الصلوۃ والسلام تُہٕنٛز ذات چھِ وٕنکیٚنَس حیات۔ سُہ چھُ اَصٕل پٲٹھۍ بوزان تہِ وٕنکیٚنَس، یہِ تٔمِس وَنان چھِ۔ ژٕ چھُکھ نہٕ یہِ مانٲنی۔ اَمیُک مطلب گوٚو، چٲنِسٕے سیٖنَس منٛز چھِ وۄنۍ یِم دٲدۍ۔ کُس چھُنہٕ مانان حیات؟ ژٕ چھُکھ نہٕ مانان، ژٕ گژھکھ تیٚلہِ، ژٕ گژھکھ، یعنی أچھ ٹُوِتھ وَنُن بِلکُل سُہ چھُ حیات۔ ژےٚ لوگُتھ اورٕ وَنُن، ژےٚ لوگُتھ اورٕ علم، نوٚوُے علم وَنُن۔ دٔلیٖل وَننہِ۔ ہے، ژٕ نہ حظ چھُکھ نہٕ مانٲنی، ژٕ نَے مانٲنی چھُکھ نہٕ۔ اچھا، بوز یِکُن، مےٚ کر کوٚرُے ژےٚ یہِ دعویٰ کہِ بہٕ چھُس نہٕ مانان حیات؟ مےٚ ووٚن یا ژےٚ؟ وۄنۍ کِتھ پٲٹھۍ وَنکھ ژٕ؟ اگر ژےٚ مےٚ یورٕ ووٚنُے، ژٕ چھُکھا حیات مانان؟ ہے، اگر ژےٚ مےٚ سِمپٕل ووٚنُے، ژٕ چھُکھا حیات مانان؟ ژٕ گژھکھ سیوٚد وَنُن أچھ ٹُوِتھ، آ، بہٕ چھُس مانان حیات۔ ژٕ نَے مانان چھُکھ نہٕ، ژےٚ اورٕ لاگَکھ دٔلیٖل وَننہِ۔ مےٚ کَتہِ کوٚرُے ژےٚ اِنکار، أسۍ چھِنہٕ حیات مانان۔ اَصٕل کَتھ چھِ یہِ، بٔلۍ کَر تیٚلہِ گژھکھ نا ژٕ اَصٕل پٲٹھۍ ایٚکسیپٹ کَرُن، ژٕ گژھکھ نا مانُن تیٚلہِ۔ بیان کَرٕنۍ، ژٕے زَن اوسُکھ حیات مانان۔ ژٕ نَے چھُکھ نہٕ مانان، ژٕ گژھکھ تیٚلہِ سیوٚد۔ بہٕ ژےٚ یورَے وَنان، سُہ چھُ حیات۔ ژٕے اوسُکھ مانان، مےٚ ہے، ژےٚ چھِنہٕ کاڑٮ۪ن یِوان سَمجھی۔ ژٕ وٕچھ، ژےٚ کِتھ پٲٹھۍ ووٚنُے مےٚ، کٲشرٮ۪ن لفظن منٛز ووٚنُے ژےٚ مےٚ سیوٚد کہِ سُہ ہسا چھُ حیات۔ ژٕ چھُکھ نہٕ ماننہٕ خٲطرٕ تیار، ژٕ چھُکھ پننہِ دٔلیٖل وَنان۔ ہے، سُہ ہسا چھُ جٲہِل۔ ربس پٮ۪ٹھ چھُ سُہ جٲہِل۔ موٗلی جٲہِل، اصلی جٲہِل۔ ژٕ چھُکھ اصلی جٲہِل، گردن ویوٚٹھ۔